پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن بیسکس ویڈیو لیکچرس منٛز خۄش آوے۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أزکِس ویڈیو لیکچرس منٛز کرو أسۍ کتھ گرامرکہِ بیٚیہِ اکہِ حصٕکۍ۔ چوٗنٛکہِ أسۍ چھِ زانان زِ گرامرس منٛز ییٚمہِ ساتہٕ أسۍ کتھ چھِ کران، اسہِ چھِ یِوان گرامرس منٛز اکثر بیشتر ییٚمہِ ساتہٕ أسۍ انگریزی پٲٹھۍ پران چھِ، اسہِ چھُ یِوان اکھ ٹٔرم اکھ یتھ أسۍ ونان چھِ ایڈجیکٹِو، تہٕ اردو پٲٹھۍ چھِ أسۍ اتھ ونان صفت۔ وۄنۍ ییٚمہِ ساتہٕ أسۍ کٲشِر زبٲنۍ ہٕنٛز کتھ کرو، کٲشِر زبٲنۍ منٛز چھِ أسۍ ایڈجیکٹِوس باوُت ونان۔ یاد چھِ تھاوُن، ایڈجیکٹِوس چھِ أسۍ کٲشِر پٲٹھۍ باوُت ونان، یتھ زن أسۍ اردو پٲٹھۍ صفت چھِ ونان۔ یہِ باوُت گوٚو کیٛاہ؟ باوُت گوٚو سُہ لفظ یُس ناوتیُک کانٛہہ صفت، انہار یا کانٛہہ خٲصیت ہاوِ۔ بیٚیہِ تھٲیِو یاد، باوُت گوٚو سُہ لفظ یُس ناوتیُک کانٛہہ صفت، انہار یا کانٛہہ خٲصیت ہاوِ۔ مطلب چھُ یہِ زِ یُس زن باوُت آسان چھُ، ایڈجیکٹِو یُس زن آسان چھُ، کانٛہہ تہِ لفظ یُس آسان چھُ، کانٛہہ تہِ ناوُن ٲسۍتن، کانٛہہ تہِ ناو ٲسۍتن، تَمہِ ناوُک یُس صفت چھُ آسان، یعنی تَتھ منٛز اچھٲیی چھِ، بُرٲیی چھِ، تَمیُک کانٛہہ خٲصیت چھِ، کانٛہہ انہار چھُ، سُہ بیان ییٚمہِ ساتہٕ سُہ کرِ، تَمِچ خٲصیت ییٚمہِ ساتہٕ ہاوِ، تَتھ چھِ أسۍ باوُت وَنان۔ مثالہِ پٲٹھۍ وٕچھتو تُہۍ خوٗبصوٗرت۔ خوٗبصوٗرت چھُ باوُت، رُت چھُ باوُت، بد چھُ باوُت، وۄزُل چھُ باوُت، واریاہ چھُ باوُت، بیترِ چھُ باوُت۔ بیترِ مطلب گوٚو، اَمہِ علاوٕ تہِ چھِ واریاہ لفظ۔ گوٚو، وَننُک مقصد چھُ میون یہِ، اگر بہٕ لیکھٕ خوٗبصوٗرت لڑکہٕ، گوٚو لڑکہٕ یُس زَن چھُ، سُہ چھُ ناوُت، سُہ چھُ ناوُن۔ خوٗبصوٗرت چھُ اَتھ منٛز باوُت۔ رُت لڑکہٕ اگر بہٕ لیکھٕ، رُت چھُ اَتھ منٛز باوُت، لڑکہٕ چھُ ناوُت۔ بد اِنسان اگر بہٕ لیکھٕ، اِنسان چھُ ناوُت، بد چھُ اَتھ منٛز باوُت۔ وۄزُل گۄلاب اگر بہٕ لیکھٕ، گۄلاب چھُ اَتھ منٛز ناوُت تہٕ وۄزُل چھُ باوُت۔ واریاہ توٚمُل یا واریاہ چیٖز، واریاہ ییٚمہِ ساتہٕ مےٚ استعمال کوٚر، یہِ بَنیو اَمیُک صفت۔ گوٚو، یہِ چھُ بُنیٲدی سطحس پٮ۪ٹھ ییٚمہِ ساتہٕ أسۍ باوُت پَران چھِ، اگر سِمپلی اَسہِ یہِ وَننہٕ زِ باوُتُک کٔرِو سا بیان زِ باوُت کیٛاہ گوٚو، أسۍ لیکھو باوُت گوٚو سُہ لفظ یُس ناوتیُک کانٛہہ صفت، انہار یا کانٛہہ خٲصیت ہاوِ۔ مثالہِ پٲٹھۍ، خوٗبصوٗرت، رُت، بد، وۄزُل، واریاہ، بیترِ۔ بیترِ مطلب گوٚو ایٹسٹرا، یَتھ زَن اردو پٲٹھۍ وغیرہ وَنان چھِ أسۍ۔ تہٕ یہِ اوس سون أزیُک ویڈیو لیکچر۔ وۄمید چھِ تۄہہِ آسہِ پسنٛد آمُت۔ نٔیِس ویڈیو لیکچرس منٛز سپدِ بیٚیہِ تۄہہِ سۭتۍ مُلاقات۔ توٚتام تُہۍ تہِ ٲسۍ خۄدایَس حوالہٕ۔